عمر یہ کٲنٛسہِ نی مَس اگر یہِ ماسک آسہِ أمِس آسہِ نیران واریاہ فٲیدٕ کیازِ یہِ ہسا چھُ کران واریاہ پرابلِم یہِ مَس چھُ آسان کٕمَن رَچھُن کورٮ۪ن مگر أمِس کیازِ یہِ مَس رَچھُن زیوٗٹھ یہِ ہسا چھُ أمۍ سٕنٛدِ خٲطرٕ واریاہ شرم یِوان أمِس چھِنہٕ شرم یِوان یِم بہٕ کیازِ چھُس مَس رَچھان یہِ ہسا چھُ گۄناہ أمِس کَرِ أمِس مَس رَچھُن ژھوٚٹ یوٗت مےٚ مَس چھُ یُتُے اگر یوٗت رَچھِ تَتھ منٛز چھُ واریاہ فٲیدٕ اگر نہٕ پونٛسہٕ چھُس کِہیٖنۍ یہِ کٔرِو مےٚ سۭتۍ ریٹ تہٕ بہٕ ہسا دِمہٕ أمِس پونٛسہٕ مَس کاسنہٕ خٲطرٕ بہٕ ہسا سوزٕ پنٛنہِ جایہِ بیٚکِس نٲیتَس نِش تَتہِ سوزَن تَتہِ أمِس فِرٛی مَس کاسنہٕ